ملک، أسۍ چھِ وٕنکیٚس میمندر شوپین موٗجوٗد۔ ناظرین محترم، اَسہِ چھِ ییٚتٮ۪ن برادر، یِمن ییٚتہِ ہول سیل ریٹس پٮ۪ٹھ یہِ کارڈبورڈس، crates, apple basket, paper roll, paper bags مُنٲسِب قۭمتن پٮ۪ٹھ دٔستیاب۔ یِم چھِ رِٹیلس منٛز تہِ کٕنان، ہول سیلس منٛز تہِ کٕنان۔ اگر تۄہہِ منٛز کانٛہہ یژھِ نیُن، تِمن چھِ ڈسکرپشن منٛز نمبر دِتھ، تِم ہیٚکن أمِس سۭتۍ کنٹیکٹ کٔرِتھ۔ جامع مسجد اپوزٹ چھُ یِمن دُکان۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مےٚ حظ چھُ ناو ذاکر اقبال، بہٕ چھُس روزان حظ میمندر شُپین حظ۔ ذاکر صٲب، تۄہہِ چھُو ہول سیلس منٛز کٕنان، گتہٕ کٔہہِ پٮ۪ٹھ سٹارٹ گژھان؟ گتہٕ حظ کٕنان أسۍ 2 رۄپیہِ ہول سیل حظ، رِٹیل چھِ کٕنان 5 رۄپیہِ۔ گتہٕ چھِ 5 لیٖٹر حظ، دوٚر گتہٕ، اَصٕل گتہٕ حظ، جان حظ۔ باقٕے چھِ أسۍ کٕنان ڈَبہٕ تہِ حظ، ڈَبہٕ چھِ کٕنان 24 رۄپیہِ ہول سیل، 29 رۄپیہِ چھِ أسۍ رِٹیل کٕنان۔ ڈَبہٕ حظ آسان اَصٕل، گِفٹ ڈَبہٕ تہِ چھِ اَسہِ نِش حظ۔ یہِ چھِ اَسہِ نِش ایپل کرٛیٹٕس حظ، یہِ چھِ انبریکیبل کرٛیٹٕس حظ، HD quality منٛز یِوان حظ۔ کرٛیٹ کیٛاہ چھُو کٕنان؟ وۄزُل کرٛیٹ کیٛاہ تَل حظ چھُو کٕنان؟ أسۍ حظ چھِ کٕنان یہِ ریڈ کلر کرٛیٹ چھُ حظ، یہِ چھِ أسۍ کٕنان 200 رۄپیہِ حظ۔ تہٕ ہُہ چھِ کٕنان أسۍ گرٛیٖن کلر چھِ کرٛیٹ حظ، یہِ چھِ أسۍ کٕنان 150 رۄپیہِ۔ تَلہٕ حظ اَتھ کرٛیٹَس کَر ٹرٛاے۔ وٕچھ حظ، یہِ چھِ حظ کرٛیٹ، ایپل کرٛیٹ، پھٕٹان کران نہ حظ چھِ یہِ کِہیٖنۍ۔ وٕچھ حظ، پھٕٹان کران چھِنہٕ حظ کرٛیٹ کِہیٖنۍ یِتھ پٲٹھۍ کِہیٖنۍ۔ اگر اَتھ پٮ۪ٹھ تہِ کھسو حظ، یہِ چھِنہٕ برٛیکیج ویکیج گژھان حظ کرٛیٹ کِہیٖنۍ حظ، اَہَن حظ۔ وۄزُل، وۄزُل۔ بیٛاکھ چھُ اَسہِ کرٛیٹ، یہِ چھُ گژھان 200 رۄپیہِ حظ، وٕچھِو حظ۔ یِہوٚے آسان کرٛیٹ۔ یَتھ اگر پٮ۪ٹھ کھسو حظ، یَتھ چھُنہٕ اَتھ کِہیٖنۍ گژھان۔ یہِ چھُ انبریکیبل کرٛیٹ گژھان۔ یہِ چھِ حظ کٕنان 200 رۄپیہِ کرٛیٹ حظ۔ 200 رۄپیہِ کرٛیٹ ہول سیلَس منٛز؟ آ، ہول سیلَس منٛز۔ بیٛاکھ کٔہۍ چھُ کٕنان تُہۍ؟ یہِ چھِ کٕنان 155 رۄپیہِ حظ۔ 155۔ اَہَن حظ، 155 رۄپیہِ۔ یہِ چھُ یہِ حظ، یہِ چھِ کٕنان 220 رۄپیہِ ہول سیل حظ، 250 رۄپیہِ چھِ أسۍ رِٹیلَس کٕنان۔ رِٹیلَس منٛز۔ یِم پیپر بیگس کٔہۍ چھِ؟ پیپر بیگس حظ چھِ اَسہِ زٕ قٕسٕم حظ، اَکھ کٕنان 1300 رۄپیہِ پیپر بیگ، بیٛاکھ چھِ 1600 رۄپیہِ۔ پیپر چھِ 40 رۄپیَن حظ کٕنان۔ یہِ پیپر نا؟ یہِ حظ چھِ کٕنان أسۍ 40 رۄپیہِ، 5 رۄپیہِ ہول سیل کٕنان، 40 رۄپیہِ رِٹیل کٕنان حظ، مُنٲسِب ریٹَن پٮ۪ٹھ حظ کٕنان۔ کیٛاہ روزِ تۄہہِ تَتھ؟ مارکیٹ کھۄتہٕ 10 رۄپیہِ حظ کَم پرٛٮ۪تھ کانٛہہ چیٖز۔ اچھا۔ مال کَتہِ پٮ۪ٹھ چھُ واتان؟ مال حظ دہلی پٮ۪ٹھ چھُ واتان۔ اگر أسۍ کرٛیٹَس نِشان ناو تہِ آسہِ کٲنٛسہِ ہُنٛد ترٛاوُن حظ، سُہ چھِ ہٮ۪کان أسۍ آرڈر دِتھ حظ، أسۍ چھِ ہٮ۪کان ناو تہِ تِمَن لیکھنٲیِتھ کرٛیٹَس حظ۔ یہِ ہوم ڈِلؤری کران حظ، پرٛٮ۪تھ کُنہِ جایہِ ییٚتٮ۪ن تہِ مال ضوٚرَتھ حظ، تَتٮ۪ن حظ فون کنٹیکٹ مےٚ سۭتۍ کرُن حظ، تَمہِ سۭتۍ واتان مُنٲسِب ریٹَن پٮ۪ٹھ واتہِ تِمَن مال حظ۔ ناظرین محترم، اگر تۄہہِ منٛز کانٛہہ کنٹیکٹ یژھِ یِمَن سۭتۍ، اَسہِ چھُ ڈِسکرِپشَنَس پٮ۪ٹھ کنٹیکٹ نمبر تہِ، یِمو دوٚپ ریٹ تہِ، کرٛیٹ کٔہۍ چھُ کٕنان یِم، 200 رۄپیہِ چھِ یِم کٕنان، 155 چھِ اَکھ وۄزُل اَکھ چھِ یِم 200 کٕنان ہول سیلَس منٛز، اور یہِ چھُ نیوٗل اَکھ چھِ کٕنان یِم 155 رۄپیہِ۔ یِتھَے پٲٹھۍ چھِ گَتہٕ تہِ یِم کٕنان 33 رۄپیہِ، 33 رۄپیہِ کٕنان ہول سیلَس منٛز اور 35 رِٹیلَس منٛز، اور ییٚمیُک ڈَبہٕ چھِ کٕنان یِم 23 رۄپیہِ ہول سیلَس منٛز، 25 رۄپیہِ رِٹیلَس منٛز، اور یِتھ پٲٹھۍ باسکٮ۪ٹ یِم چھِ کٕنان یِم 220 رۄپیہِ اور ہول سیلَس منٛز، رِٹیلَس منٛز چھِ کٕنان یِم 225 رۄپیہِ۔ اور پیپر چھِ یِم کٕنان، پیپر چھِ کٕنان یِم 35 رۄپیہِ ہول سیلَس منٛز، رِٹیلَس منٛز 40 رۄپیہِ۔ پیپر بیگس چھُ یِمَن نِش 1300 اَکھ ایویلیبل، بیٛاکھ 1600۔ اگر تۄہہِ منٛز کانٛہہ کنٹیکٹ یژھِ کَرُن یِمَن سۭتۍ، ہیٚکِو تُہۍ کنٹیکٹ کٔرِتھ۔ میمندر اپوزٹ جامع مسجد چھُ یِمَن دُکان۔ اور اَسہِ چھُ ڈِسکرپشن کنٹیکٹ نمبر دیُتمُت ڈِسکرپشنَس پٮ۪ٹھ، تُہۍ ہیٚکِو یِمَن سۭتۍ کنٹیکٹ کٔرِتھ، اگر تۄہہِ برابر تہِ باسہِ چھُ۔ یہِ میٲنِس کیمرا مینَس گژھان اِجازت، بِہِو اللہ تعالیٰ ہَس حوالہٕ۔